کیٛاہ چھِ، وَلہٕ دِ یوٗرۍ، وَلہٕ بہٕ تُلہٕ یہِ، خۄداے کَرِ ہے، نہ حظ، بہٕ حظ اوسُس پانَے۔ ہے، ژٕ ما چھُکھ باورٕ گوٚمُت، وَلہٕ بہٕ تُلہٕ پانَے یہِ، خۄداے کَرِ سہلٕے۔ یِمَے حظ چھِ تُلٕنۍ۔ آ، یہِ کیٛاہ، یِمَے چھِ تُلٕنۍ، یِمَے چھِ تُلٕنۍ۔ یِمَے حظ چھِ تُلٕنۍ۔ ہے، چانہِ سۭتۍ حظ گوٚو مےٚ کَمرَس تہِ فرق ہِش۔ ہے، مہ ہےٚ ٹٮ۪نشَن، خۄداے کَرِ۔ بیٚہہ گۄڈٕ، کَر گۄڈٕ پَتھر۔ بیٚہہ گۄڈٕ، کَر گۄڈٕ پَتھر۔ ہے، نہ حظ، گۄڈٕ مۄکلاو کٲمٕے۔ بیٚہہ حظ ژٕ گۄڈٕ أکِس مِنٹَس پَتھر، بیٚہہ پَتھر گۄڈٕ، بیٚہہ پَتھر، بیٚہہ پَتھر۔ بیٚہہ پَتھر گۄڈٕ۔ چاچا، تۄہہِ کیٛاہ پیٚیِو ییٖژاہ مجبوٗری کٲم کرنہٕ خٲطرٕ؟ ہے، مےٚ حظ چھِ نیٚچوٗ کَڑان دۄہَے دۄہَے حظ چھُ سُہ مےٚ کَڑان کامہِ۔ تٔمِس چھُس بہٕ یورٕ کَتھ وَنان، سُہ چھُ تورٕ اِگنور پَتہٕ کَران۔ اچھا۔ کَرٕ تہِ کَرٕ کیٛاہ بہٕ؟ ییٖژاہ کیٛاہ پرٛابلِم گٔیوٕ تۄہہِ؟ تُہۍ دٔپِو آز تُہۍ گۄڈٕنِچ لَٹہِ مان ژٕ بُزرگ تُہۍ کامہِ گژھان، یہِ کیٛاہ دٔلیٖل؟ ہے، مےٚ حظ چھُ سُہ دۄہَے دۄہَے کَڑان کامہِ۔ اچھا۔ پانہٕ چھُنہٕ کِہیٖنۍ کَران، پَران چھا؟ پانہٕ چھُنہٕ کِہیٖنۍ کَران، پانہٕ چھُ صرف دوستَن سۭتۍ آسان نَژان۔ اچھا۔ کَرٕ تہِ کَرٕ کیٛاہ بہٕ؟ بہٕ دَپان بہٕ مَرٕ ہا کُنہِ جایہِ۔ ییٖژاہ چھو تۄہہِ مجبوٗری؟ مجبوٗری حظ چھِ واریاہ، پونٛسہٕ یَپٲرۍ حظ چھُس بٮ۪مار۔ أمِس چھِ چاچَس واریاہ زیادٕ مجبوٗری، کیٛازِکہِ مےٚ چھُ یہِ باغَس منٛز یہِ کُٹھ ترٛاوُن، کیٛازِکہِ یہِ ہیٚکہِ نہٕ یہِ گُہہ ترٛوڈ۔ أمِس دَپہٕ بہٕ، ژٕ تھاو یہِ کُٹھ، أمِس ترٛاوٕ بہٕ یِم رۄپیَس 700 أتھی اٮ۪کاوُنٛٹَس، کیٛازِ أمِس چھِ مجبوٗری گَرِ کِنۍ، أمِس چھُنہٕ نیٚچوٗ، أمِس کَرِ پانَے خۄدا ہدایت۔ أزکٮ۪ن شُرٮ۪ن کیٛاہ وَنہِ؟ أزکِس دورَس منٛز مول موج کَڑان ہے، تُہۍ کامہِ۔ کیٛاہ حظ چھِو وَنان؟ ہے، کِہیٖنۍ نہٕ، بہٕ اوسُس یہِ کُن سونٛچان۔ ہے، مےٚ حظ چھُنہٕ گَرِ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، بہٕ چھُس کَمل پَتہٕ تاپان۔ بس خۄداے کَرِ سہلٕے۔ وَلہٕ بہٕ سارے ژےٚ یِمَن گُہہ ترٛوڈَن تہٕ یِم تھاوو یِکُن سایڈَس، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ تُلِو۔ وَس حظ۔ پانَے۔ یِہوٚے حظ چھُم گۄڈٕ تُلُن۔ آ، یِہوٚے چھُ تُلُن۔ تُل حظ، وَلہٕ بہٕ سارے تہٕ۔ وَلہٕ حظ۔ پانے۔ ہے، خۄداے کَرِ سہلٕے، وَلہٕ تُل تھوڑا وارٕ وارٕ حظ چاچا، وارٕ وارٕ، تۄہہِ کیٛاہ پان چھُوا مارُن؟ خۄداے کَرِ سہلٕے۔ لوٚگوُ ما؟ اَدٕ کینٛہہ پَرواے چھُنہٕ۔ خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ یہِ چھُ لاسٹ ترٛوڈ، وۄنۍ کَر ہٮ۪متہٕ رَژھا، وۄنۍ کَر ہٮ۪متہٕ رَژھا، یہِ چھُ لاسٹ ترٛوڈ۔ بس، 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 شُکریہ۔ ہے، یَپٲرۍ حظ گوٚو وۄنۍ ژیر تہِ حظ گوٚو وۄنۍ یَپٲرۍ۔ اچھا، ژیر گوٚو، مےٚ چھِ پَے، ژیر گوٚو۔ ہے، بہٕ نیرٕ وۄنۍ، مےٚ میٛانہِ طرفہٕ ما ووتوٕ تۄہہِ تکلیٖف وکلیٖف کِنہٕ کینٛہہ؟ کِہیٖنۍ حظ نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ وَلہٕ، أسۍ بیٚہمو ہُتٮ۪ن مِنٹَن پانٛژَن نا۔ اَہَن حظ۔ بہٕ ترٛاوَے ژےٚ پونٛسہٕ وونٛسہٕ تٔتی، ٹھیٖک چھا؟ ٹھیٖک حظ چھُ۔ وَل۔ وَل۔ یَپٲرۍ گوٚو وۄنۍ شام تہِ نا۔ اَہَن حظ، ہُتہِ چھِ آسان سانہِ گامَس منٛز چھِ زیادٕ ہوٗنۍ نا۔ اچھا۔ یہِ چھِ ہاپت خرچہٕ مےٚ بوٗز مےٚ تورٕ چھُ آسان نا۔ اَہَن حظ۔ وَلہٕ خۄداے کَرِ سہل۔ سۭتۍ مےٚ ووٚن گرٕ تام۔ ہے نہ حظ، بہٕ حظ پانَے۔ چاچا، گۄڈٕ پَڑراو اَتھ نا۔ اَہَن حظ۔ اَتھ مےٚ آسہِ گُہہِ پھَکھ نا، پَڑراوو۔ پَتہٕ چھِ سہلٕے نا۔ اَہَن حظ۔ مگر آب چھُ ہُنٛدُر۔ آب چھُ آز وَنٛدَس آسان ہُنٛدرُے، اَدٕ کیٛاہ۔ بَڈگامہِ۔ اچھا، بَڈگامہِ، دَپ سٲنۍسٕے گامَس منٛز، اَدٕ تُہۍ چھِو یور روزان پَتہٕ بیٚیِس پوٗرِس منٛز نا۔ اَہَن حظ۔ وَلہٕ حظ، خۄداے کَرِ سہل۔ تُہۍ گوٚو شیخ پوٗر بَڈگامہِ نا؟ اَہَن حظ۔ خۄداے کَرِ سہلٕے، پَکھ تار ژٕ حال۔ وارٕ وارٕ تٔرۍ زِ وارٕ۔ پَکھ خۄداے کَرِ سہلٕے۔ مےٚ باسان تُہۍ چھِو بٮ۪مار تہِ نا؟ ہے، بٮ۪مار حظ قہر۔ اچھا، وَلہٕ خۄداے۔ یَپٲرۍ اَنان دَوا، رۄپیہِ 10 تہِ چھِنہٕ گَرَس خٲطرٕ۔ کَرٕ تہِ کَرٕ کیٛاہ، بہٕ لاگا گَرَس کِنہٕ بہٕ لاگہٕ پانَس؟ وَلہٕ حظ، خۄداے کَرِ سہلٕے، مہ ہےٚ ژٕ ٹٮ۪نشَن۔ میون حظ چھُ سہل، میٛٲنِس نیٚچوِس گوٚژھ آسُن اَکھ، میٛٲنِس نیٚچوِس گوٚژھ آسُن دۄہَے دۄہَے شامَن 200-200 رۄپیہِ۔ اگر بہٕ مَرٕ تہِ، تٔمِس چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے۔ تَلہٕ سُہ چھُ تۄہہِ نَکھَن کھوٚتمُت نا؟ اَہَن حظ، سُہ چھُ حظ مےٚ نَکھ۔ مےٚ حظ چھُنہٕ فونٕے، تٔمِس نِش حظ چھُ فون، بوٚڑ فون۔ بوٚڑ فون چھُسا؟ اَہَن حظ۔ تیٚلہِ کَرو پانَے پَتہٕ فون۔ تۄہہِ چھو پَتہ بہٕ کَس منٛز چھُس؟ کَتھ منٛز؟ چاچا، وَن حظ۔ تَتھ اَپٲرۍ بیٚیہِ نہ، یِہوٚے کیٛاہ ترٛٲوِتھ پھَکرَس۔ او، وارٕ وارٕ چاچا، جبہ کھسہِ مےٚ تاپَس۔ یَپٲرۍ، یَپٲرۍ کَم نالہِ حظ چھِ اَسہِ گۄڈٕ۔ بیٚہہ حظ، بیٚہہ پَتھَر۔ چاچا۔ وَن حظ۔ وَن حظ ژٕ مےٚ نمبر۔ نمبر؟ پَنُن نَے چھُنہٕ مےٚ۔ تیٚلہِ کٔمۍ سُنٛد نمبر چھُو؟ مےٚ چھِ یَتھ کاکد ورقَس پٮ۪ٹھ نا، تٔمۍ سُنٛدُے، تٔمِس بدبخت سُنٛد نمبر۔ نمبر حظ لیکھِتھ نا۔ رٔٹِو، ترٛٲیِو حظ أتھۍ پونٛسہٕ۔ ییٚتھۍ نمبرَس چھِ پونٛسہٕ گژھان؟ اَہَن حظ، أتھۍ نمبرَس حظ چھِ پونٛسہٕ گژھان۔ أمِس چھُ مےٚ 700 رۄپیہِ دوٚپمُت، ترٛاوَے بہٕ۔ أمِس ترٛاوٕ بہٕ رۄپیَس 5000۔ مےٚ پَتہٕ لایَن تہِ گَرِ۔ ہے، لایہِ کیٛاہ ژٕ کَر، تٔمِس کَرٕ بہٕ فون، تٔمِس کَرٕ بہٕ تفتیٖشی نا، سُہ ترٛاوَن نہٕ بہٕ کینٛہہ۔ اچھا، بہٕ حظ نیرو۔ نیٖرِو رۄبَس حوالہٕ، نیٖرِو۔ نمبر رٔٹِو اوٗرۍ حظ، نمبر۔ نمبر تھوٚو مےٚ وۄنۍ سیو تٔمۍ سُنٛد نا۔ ٹھیٖک حظ چھُ۔ تٔمِس کَرٕ وۄنۍ پانَے فون۔ وۄنۍ شیرِ صحت أمِس نوجوانَس۔ خۄدایا دِتُن أمِس نوجوانَس صحت۔ خۄدایا، اَکھ دِتُن پَنٕنۍ موٚزوٗرۍ تہٕ بیٚیہِ ترٛٲیِن رۄپیہِ۔ خۄدایا، یُس رُت چھُے بَنومُت خۄدایا۔